تہٕ سٲری زانان زیادٕ تر زِ تِمن کرُن چھُ، تہٕ بیٚیہِ پیٚیہِ تۄہہِ رژھ کھنٛڈ جوشیل۔ مُقدس کِتاب چھِ ونان، تشدد پسند چھُ طاقت ذریعہٕ حکوٗمت کرٕنۍ۔ میون خیال چھُ، اتھ لفظس چھُ زیادٕ مطلب سانہِ سمجھن کھۄتہٕ۔ کۭژاہ لٹہِ باسے مےٚ تشدد چھُ ضروٗری۔ کیازِ کہِ سپدان کیٛاہ چھُ، یوٚدوَے تۄہہِ پٮ۪ٹھ مذہبی سونچُک اثر آسہِ، خٲر، مےٚ چھِ قۄربٲنی تہِ دِنۍ، بہٕ کرٕ نہٕ یہِ عیال خٲطرٕ، بہٕ چھَس ٹھیٖک۔ مےٚ گژھِ نہٕ کِہیٖنۍ۔ شہیٖد مہٕ بٔنِو۔ شہیٖد چھِ لوٗکن خٲطرٕ رٕژر کران تہٕ پچھتاوان تہِ چھُ۔ سُہ چھُ پرٛٮ۪تھ ساتہٕ کینٛہہ نتہٕ کینٛہہ کران آسان، پان چھُنہٕ خۄش آسان، کیازِ کہِ تِہنٛدِ استعمال استحصال چھُ سپدان۔ مےٚ پزِ امِچ کتھ کرٕنۍ تتہِ۔ پٔزۍ پٲٹھۍ کرو بہٕ یہِ کتھ، کیازِ کہِ لوٗکھ چھِ یہِ سمجھان۔ یوٚدوَے تۄہہِ توازن آسہِ نہٕ، تہٕ تیٚلہِ مٲنِو تُہۍ بُرٕ، سُہ سورُے لوٗکن خٲطرٕ کران چھِو۔ تۄہہِ چھُ پنُن خیال تھاوُن، کینٛژن چھُنہٕ پننہِ خٲطرٕ کِہیٖنۍ کوٚرمُت۔ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ ووت نہٕ مےٚ پرٛژھان، تۄہہِ کَمہِ سۭتۍ چھُو لطف یِوان، کِتھ پٲٹھۍ چھُو لطف یِوان تۄہہِ، تہٕ پانہٕ کیٛاہ چھِو تُہۍ یژھان؟ تۄہہِ میلہِ سُہ جواب۔ خاص کر نوجوان ماجہِ امیُک مُقابلہٕ کران۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ پننہِ کورِ سۭتۍ کتھ کران، کیازِ کہِ تَس چھِ ژور شُرۍ تہٕ زٕ وُنہِ لۄکٕٹۍ۔ مطلب، یہِ چھُ تس سٕنٛدِ باپتھ ضروٗری زِ سۄ رچھِ تِمن ٹھیٖک پٲٹھۍ۔ مےٚ چھِ یہِ اکھ زنان علامت باسان، مگر معلوم چھُ مےٚ پزِ تس سۭتۍ کانٛہہ کتھ کرٕنۍ۔ تۄہہِ چھُ پننہِ خٲطرٕ وقت کڑُن، گٔژھِو فیشل کرنٲیِو۔ فیشل کرنٲیِو، یوٚدوَے تۄہہِ ونُن پسند چھُنہٕ۔ تہٕ ووٗنِو تُہۍ، کینٛہہ دۄہ برٛونٛہہ چھُ مےٚ تس، کیٛاہ ژٕ ہٮ۪ککھٕ أکِس ہفتس شُرۍ ترٛٲوِتھ تہٕ مےٚ سۭتۍ چھُٹی منٲوِتھ؟ پننِس پانس کٔرِو کینٛہہ۔ ژٕ ہٮ۪ککھٕ چھُٹی منٲوِتھ مےٚ سۭتۍ؟ نہ۔ تہٕ ہٮ۪کہٕ شُرۍ ترٛٲوِتھ تہٕ یہِ مےٚ سۭتۍ؟ تہٕ تٔمۍ ووٚن، شاید نہ۔ آ، تُہۍ تہِ چھِو۔ مگر زانان چھِو، یوٚدوَے تُہۍ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ ساتہٕ پننٮ۪ن شُرٮ۪ن سۭتۍ روٗزِو نہٕ، تہٕ نۄقصان گژھِ نہٕ کانٛہہ۔ تۄہہِ یژھِو تتٮ۪ن شُرٮ۪ن سۭتۍ روزُن۔ کینٛژن لوٗکن چھُنہٕ بس شُرُے یوت روزُن کٲفی، مگر تۄہہِ پزِ سمجھُن زِ تۄہہِ سۭتۍ روٗزِو، تۄہہِ چھِ ضد۔ تہٕ کیٛاہ چھُ یہِ؟ گوٚو توازن، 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 توازن۔ وۄنۍ کیٛاہ چھُو تُہۍ کرُن یژھان تَمہِ خٲطرٕ؟ کٔڑِو کینٛہہ وقت، بوٗزِو۔ بہٕ چھَس محنت کران، مگر بہٕ چھَس تۄہہِ کینٛہہ وَنُن یژھان۔ آز ییٚلہِ بہٕ ییٚتہِ نیرٕ تہٕ کافی منٛز ترٛاوٕ ملٲے تہِ۔ ییٚتہِ پٮ۪ٹھ چھِ سِیٹل دوٗر، گرٕ واتنس تام لگٮ۪م 4 گھنٹہٕ، 2 گھنٹن ہُنٛد فرق چھُ وقتس، تہٕ واتان واتان لگہِ سٮ۪ٹھاہ ژیر، مگر مےٚ وٲتِتھ کھٮ۪مہٕ پنُن کیک۔ پگاہ چھَس بہٕ کُنی زٔنۍ روزُن یژھان تہٕ مےٚ دیُت ڈیوس گولف گِنٛدنُک مشورٕ۔ مےٚ چھُ یاد زِ یِمو کینٛہہ کانفرنسو پٮ۪ٹھ واپس یِنہٕ پٮ۪ٹھ ٲسٕس بہٕ ناراض گژھان، ڈیوس گولف گِنٛدنہِ گژھان تہٕ بہٕ ٲسٕس دۄہ دِس بِہِتھ تنگ یِوان۔ پوٗرٕ ہفتس لوٗکن تبلیغ کرنہٕ پتہٕ ٲسٕس بہٕ گرٕ گٔژھِتھ پوٗرٕ آتھوارِ دۄہس دُکھی روزان۔ خٲر، وۄنۍ چھَس بہٕ کُنی زٔنۍ روزُن یژھان۔ پتہ چھُو، پگاہ کرٕ بہٕ تی کرُن لایق باسیو مےٚ۔ یہِ مےٚ یژھٕ کرُن، تی کرٕ بہٕ پگاہ سورُے۔ یِمن کتھن تہِ چھُ مےٚ اکھ ہتھ تھوٚومُت۔ ژٔنٛدٕروارِ دۄہ صُبحن دِمہٕ نہٕ بہٕ جان پھل۔ وٕچھِو، مسلہٕ چھُ تتٮ۪ن، ییٚتٮ۪ن تُہنٛزِ زندگی منٛز آسہِ کافی منٛز وِپڈ کریم۔ پٔزۍ پٲٹھۍ آسہِ وۄنۍ وِپڈ کریم کافی منٛز، بہٕ یژھٕ تہِ کرُن تِتھ پٲٹھۍ زُو یِتھ پٲٹھۍ یہِ تِژھِ۔ تنگ مہٕ کٔرِو، زانان چھِو، پتہٕ کٔرِو تُہۍ زندگی سۭتۍ نفرت۔ کیٛازِکہِ خۄدایَن بنٲو تۄہہِ سۭتۍ تَمہِ خٲطرٕ، مگر تُہۍ روٗدوٕ تَتھ پرٛٮ۪تھ ساتہٕ کٲم کران تہٕ قۄربٲنی دِوان روٗزوٕ، دوٚیمٮ۪ن روٗدوٕ جٲنی کران، دوٚیمٮ۪ن روٗزوٕ نگرٲنی منٛز، روٗدوٕ کٹھپُتلی بنان، پٔزۍ پٲٹھۍ روٗزوٕ ہمیشہٕ۔ خۄدا ییٚلہِ نہٕ ونُن خٲطرٕ ونِوٕ تہٕ آ ونُن ترٛٲوِو۔ لوٗکھ خۄش کرٕنۍ ترٛٲوِو، خۄدایَن ووٚنوٕ تۄہہِ خۄش۔ دوٚیمٮ۪ن ہٕنٛز کٹھپُتلی بنٕنۍ مہٕ کٔرِو قبوٗل، یہِ نہٕ خۄش کَرِوٕ۔ وۄنۍ چھِ سٲری میون فٲیدٕ تُلان۔ خٲر، کُنہِ حدس تام چھُ روزُن، تۄہہِ پیٚیہِ یہِ وَنُن، تُہۍ ہیٚکِو نہٕ میون فٲیدٕ وۄنۍ تُلِتھ۔ بہٕ مانہٕ ذاتِ پاک سُنٛد، مےٚ چھِ آزٲدی دِنہٕ وٲلۍ لوٗکھ پسنٛد۔ او میانہِ خۄدایہِ، مےٚ چھِ آزٲدی دِنہٕ وٲلۍ لوٗکھ پسنٛد۔ تۄہہِ کیٛازِ چھِو نہٕ کینٛہہ کران، ییٚمہِ سۭتۍ تۄہہِ سکوٗن میلہِ آسہِ ہے نہٕ؟ تیٚلہِ چھُنہٕ کینٛہہ کرنٕچ ضروٗرت۔ کورِ پرٛژھنم زِ وۄہرٕ وٲدِس پٮ۪ٹھ میٲنِس کیٛاہ گژھِ مےٚ؟ تہٕ مےٚ ٲس دۄن ترٛٮ۪ن چیٖزن ہٕنٛز کتھ۔ تہٕ مےٚ ووٚن، أسۍ گُزارو پوٗرٕ دۄہ اِکوٹہٕ، شاید سوزنو پٲغام، اَسہِ بنوو منصوٗبہٕ۔ مےٚ میوٗل نہٕ اَمہِ سۭتۍ سکوٗن۔ بہٕ ییٚلہِ تہِ اَتھ مُتعلق ٲسٕس سونٛچان، بہٕ ٲسٕس نہٕ تِتھ پٲٹھۍ کرُن یژھان۔ مےٚ بُلٲو سۄ ہیوٚر، مےٚ ووٚن، ژٕ سمجھاوکھ ضروٗر، کیٛازِکہِ سٲنۍ تعلقات چھِ تِتھۍ۔ میون من چھُ معلوٗم کیٛازِ، مگر تَمہِ سۭتۍ نہٕ سکوٗن میلان۔ بہٕ ٲسٕس نہٕ پٔزۍ پٲٹھۍ تہِ کرُن یژھان۔ خٲر، باسان چھُم، ییٚمہِ دۄہ ہیٚکہِ بہٕ یہِ کینٛہہ سپدِتھ۔ مےٚ چھُنہٕ پتہ، مےٚ چھُنہٕ پتہ۔ مُدٕ اوس نہٕ یہِ زِ مےٚ اوس نہٕ سورُے ٹھیٖک باسان تہٕ تٔمۍ سمجھ یہِ۔ نو پرابلم، یہِ تہِ تۄہہِ کرُن چھُ یژھان، أسۍ کیٛازِ چھِنہٕ اکھ أکِس نِش دوٗر روزان؟ اَسہِ گژھِ توازُن۔ سبتہٕ کہِ دۄہ گژھِ تۄہہِ آرام آسُن، خۄداے سُنٛد احترام، عیالُک عیال، پنٕنہِ خٲطرٕ کینٛہہ خاص کرُن، کیٛازِکہِ تُہۍ چھِو اہم۔ أسۍ کرو نہٕ کُنہِ طریٖقہٕ تہِ فخر زِ أسۍ چھِ ساروی کھۄتہٕ بہتر تہٕ دُنیہٕکیو خاص شخصیتو، یِہٕنٛز خدمت بقاین لوٗکن پزِ کرٕنۍ۔ بہٕ چھَس یژھان زِ تُہۍ بوٗزِو زِ بہٕ وَنُن چھَس یژھان، تُہۍ چھِو نہٕ پنٕنۍ رٲچھ راوٹھ ہٮ۪کان کٔرِتھ تہٕ دوٚیمٮ۪ن ہٕنٛز فِکر کیٛاہ کٔرِو تُہۍ، کِتھ کٔنۍ کٔرِو تُہۍ؟ یہِ چھُ اکھ بہتریٖن اصوٗل، ستو دۄہو منٛز اکھ دۄہ۔ بقایا شٮ۪ن دۄہن کٔرِو حٲسِب محسوٗس۔ اتھ أکِس دۄہس چھُ وجہ۔ لوٗکھ چھِ یِہٕنٛز زِندگی نفرت کران، کیٛازِکہِ سورُے چھُ بس پرٛون، بس پرٛون، بس پرٛون۔ چھُ اَمہِ نِش پوٚت ہیوٚن یژھان، تۄہہِ پیٚیہِ کینٛہہ الگ کرُن۔ تٔمۍ ووٚن، عام خدمت گٲری ترٛٲوِو، بہٕ چھَس کوٗشِش کران کمہِ کھۄتہٕ کم، اَکہِ لٹہِ ہنا کینٛہہ الگ مےٚ کرِ نہٕ شاید یہِ سورُے خۄش، مگر یہِ آسہِ ہنا الگ پٔزۍ پٲٹھۍ۔ اکھ الگ آسہِ یہِ بیٚیہِ کُنہِ نِش میانہِ خٲطرٕ۔ شاید بہٕ تُلہٕ نہٕ اَمیُک لُطف، مگر یہِ آسہِ ہنا الگ باقیو نِش۔ آمیٖن۔ تھٔکِتھ کیٛاہ چھُ سپدان، یہِ تہِ وَنو۔ واریاہ لوٗکھ چھِ از نمبر اکھ کر تہِ باسان۔ تُہۍ ہیٚکِو نہٕ خیال بدلِتھ تہِ۔ لوٗکن ہٕنٛدِ خٲطرٕ تہِ کران چھُ، سُہ چھُنہٕ خۄش کران۔ پانس پٮ۪ٹھ چھُ آر یِوان، کُنہِ تہِ شعبس منٛز چھُ ربط و ضبط مُشکِل باسان، تھٔکِتھ چھُ ٲس بنٛد تھاوُن تہِ مُشکِل باسان۔ ترٛٲیِو وۄنۍ، زانان چھَس زِ بہٕ چھَس صحیح، تُہۍ ہیٚکِو چِڑچِڑاہٹ سپدِتھ یکدم۔ ہیٚکِو تۄہہِ بُرٕ تہِ لٔگِتھ پٔزۍ پٲٹھۍ۔ پزر چھُ یہِ زِ أسۍ چھِنہٕ ہٮ۪کان پننہِ زندگی ہُنٛد لُطف تُلِتھ خۄداے سُنٛد فرمان ورٲے چھِ سۭتۍ مےٚ گژھِ بُترٲژ آرام میلُن پٔزۍ پٲٹھۍ۔ یہِ چھُنہٕ کِہیٖنۍ وَنُن، سٔتمہِ ورٲے گژھِ اَتھ یقیٖن سپدُن۔ کیٛازِکہِ تٔمۍ ووٚن، یوٚدوَے یہِ سپُد نہٕ، تیٚلہِ کھسہِ نہٕ زٔمیٖن منٛز کانٛہہ تہِ فصل۔ خٲر، مےٚ چھُ ہفتُک اکھ دۄہ تہِ کامہِ ورٲے برداشت گژھان۔ بہٕ چھَس تۄہہِ سۭتۍ خۄداے سٕنٛدِ احترام کہِ اصوٗلٕچ کتھ کران۔ بہٕ چھَس زانان زِ، پٔزۍ پٲٹھۍ چھَس زانان زِ کہِ بیوٚن بیوٚن لوٗکن نِش چھِ سبت مُتعلق بیوٚن بیوٚن خیال۔ غلطی ٹھیٖک کرنہٕ خٲطرٕ چھَس نہٕ 500 خط یژھان، مگر یہِ وَنہٕ زِ مےٚ کیٛاہ چھُ باسان پننہِ خٲطرٕ یُتھ کانٛہہ خاص دۄہ تہِ گژھِ آسُن۔ بس، یہِ چھُ اکھ اصوٗل یُس بہٕ صحیح جایہِ واتہٕ، تہٕ تیُتھ وقت تہِ آمُت زِ اتھ لگن ڈاے دۄہ تہِ، مگر یہِ وَنہٕ ضروٗر زِ تۄہہِ چھُو وۄنۍ تِژھ زنان اکھ وٕچھان، یۄس اکھ ؤری وادن تام روزِ، کیازِکہِ مےٚ چھُ آرام کرنُک وقت، محنت چھِکس کران، مگر تمہِ پتہٕ چھِ تُہۍ سورُے کینٛہہ کران، تُہۍ چھِو سورُے کینٛہہ تمہِ پتہٕ تہِ کران، محنت چھِو کران تہٕ تمہِ پتہٕ چھِ سورُے کران۔ تہٕ بہٕ وَنہٕ تۄہہِ ضروٗر کینٛہہ، یوٚدوَے تُہۍ سٲرسٕے کانفرنس منٛز بِہِتھ تہٕ تیٚلہِ تھٔکِو۔ کیازِکہِ تُہۍ چھِو یوٗت پانناوان تہٕ یہِ چھُ تۄہہِ مُتٲثِر کران یِمن کُرسین پٮ۪ٹھ بِہہ بِہہ۔ ییٖتٮ۪ن گھنٹن چھِو تُہۍ تھکراوان تہٕ پتہ چھُو زِ تُہۍ چھِو تیٚلہِ زیادٕ میلان، یوٚدوَے تُہۍ تَمہِ منٛز کینٛہہ وقت بچٲوِو تہٕ سوٗنٛچِو زِ آرام کرہو تہٕ تُلِو اَمیُک فٲیدٕ۔ مےٚ چھُ اکثر باسان زِ سٲنِس سماجس منٛز چھُنہٕ وۄنۍ کانٛہہ تہِ سنیر بچومُت۔ یہِ چھُ مےٚ باسان، معاشرس منٛز چھُنہٕ وۄنۍ کانٛہہ تہِ سنیر بچومُت۔ وقت چھُ چلان گژھان، پکان گژھان، وقت چھُ پکان گژھان ہمیشہِ۔ او، حظ گژھِ اتھ کانفرنس منٛز۔ یہِ ٲس شاندار، مگر دوٚیمہِ ہفتہٕ تہِ یہِ مےٚ سمجھو۔ تہِ ہیٚکہِ وۄنۍ پتہ چھُ، یوٚدوَے تتھ کُن ظۄن دیُت نہٕ، سوٗنٛچوٕ نہٕ۔ تیٚلہِ چھُ صلحُک ضروٗرت۔ ٹھٔہرِو تہٕ ہنا سوٗنٛچِو۔ لوٗکھ چھِنہٕ آز کل زیادٕ سنان، کیازِکہِ لوٗکن منٛز تہِ چھُ آز گھبراہٹ۔ گھبراہٹ منٛز چھُ سنیر۔ کۭتیاہن چھُ لفظ اوے بے اثر سپدان زِ اسہِ چھُ سٮ۪ٹھاہ کینٛہہ تہِ چھُ پانس پٮ۪ٹھ فخر سپدان۔ مُقدس کِتاب مُطٲبِق ییٚلہِ خۄداے سُنٛد لفظ تۄہہِ دِلس سنہِ، تہٕ تیٚلہِ میلہِ روحٲنی طاقت۔ یہِ چھِ روحٲنی پۄختگی ہٕنٛز کتھ۔ خٲر، بہٕ چھَس اکھ بیول وَوَن واجیٚنۍ۔ مےٚ بوٗل تیُتھ زِ میون پرٛٮ۪تھ کانٛہہ کتھ آسہِ نہٕ پرٛٮ۪تھ أکِس یاد پٔزۍ پٲٹھۍ۔ اَوٕ خٲطرٕ چھُ ضروٗری زِ أسۍ گژھو تِم پٲغام ریکارڈ کرٕنۍ۔ پٔزۍ پٲٹھۍ چھُ ضروٗری أسۍ گژھو تِم پٲغام ریکارڈ کرٕنۍ، کیازِکہِ تُہنٛز زندگی نیرنہٕ پتہٕ گژھن تِمن مےٚ پٔزۍ پٲٹھۍ، تِمن گژھِ نیرنہٕ پتہٕ تہِ کینٛہہ میلُن تمہِ نِش۔ پٔزۍ پٲٹھۍ أسۍ چھِ ونان کہِ تِمن کیٛاہ گژھِ امہِ تُہنٛدِ نیرنہٕ پتہٕ کینٛہہ میلُن۔ وُہ یار، مےٚ اوس یہِ ضروٗرت، وُہ۔ مےٚ اوس یہِ ضروٗرت۔ مگر بہٕ چھَس کینٛہہ زانُن یژھان، شاید ٲسِو تۄہہِ میانہِ کرنُک 10% روٗدمُت یاد۔ أسۍ چھِنہٕ ٹھیٖک پٲٹھۍ ہٮ۪کان خۄدایَس یاد کٔرِتھ۔ مطلب، نٮ۪بر چھِو تُہۍ کینٛہہ تہِ کھٮ۪وان، تُہۍ کٔرِو گرٕ صفٲیی، تُہۍ چھِو سونٛچان زِ گرٕ گٔژھِتھ کیٛاہ کرو، یوٚدوَے تِمو آسہِ ہے نہٕ تُہُنٛد وننہٕ مُطٲبِق کٲم کٔرمٕژ تیٚلہِ۔ ییٚتہِ یِم لوٗکھ بِہِتھ چھِ، تِہنٛدِس گرس تام 4-5 گٲنٛٹہٕ منٛز لگان، تہٕ تُہۍ گُزٲرِو ییٚمہِ میٖٹِنٛگ ہٕنٛدۍ زیادٕ تر وقت گاڑِ منٛز۔ سانہِ زندگی منٛز چھُ توازنُک ضروٗرت۔ اَسہِ پَزِ زٔمیٖن سۭتۍ جُڑِتھ روزُن۔ مُقدس کِتاب مُطٲبِق پَزِ اَسہِ خۄداے سٕنٛز لولُک لور رَٹُن۔ خۄداے سٕنٛدِس لفظس پَزِ لور روزُن۔ عیسیٰ سۭتۍ پَزِ جُڑِتھ روزُن، یِمن موٗلن سۭتۍ جُڑِتھ روزُن۔ تۄہہِ لگہِ نہٕ پتہٕ یوٚدوَے تُہۍ یہِ کٔرِو نہٕ، یوٚدوَے اَسہِ منٛز اخلٲقیت آسہِ نہٕ تہٕ اَسہِ یی نہٕ سمجھی کینٛہہ، یوٚدوَے سکوٗن، خوشی تہٕ زبر تعلقات آسن نہٕ۔ تہٕ پتہٕ پرواے چھُنہٕ زِ تُہۍ کٔژِ لٹہِ چھِو چرچ گٲمٕتۍ، کۭتۍ نِشان چھِو مُقدس کِتابہِ منٛز دِتمٕتۍ، تُہنٛزِ لایبریری منٛز کۭتیاہن دِتوٕ لیٖکھمٕتۍ روحٲنی مُسوِد تہِ۔ أسۍ چھِ پرٛٮ۪تھ کانٛہہ چیٖز زانُن یژھان۔ مُمکِن چھُ اتھ منٛز آسن نہٕ سٲری کامہِ ہٕنٛدۍ چیٖز۔ مےٚ اوس 30 ؤری پتہٕ خۄداے سٕنٛدِس لولس مُتعلق کینٛہہ زانکٲری ضروٗرت۔ مےٚ پوٚر گاڈ لوز کِتاب أکِس ؤرِیَس 10-12 ؤری پتہٕ۔ کوٚر مےٚ یہِ محسوٗس زِ مےٚ چھُنہٕ سُہ لول یُس آسُن گوٚژھ۔ مےٚ نِش اوس اکھ بٔڑ منسٹری، مگر مےٚ کینٛژن چیٖزن ٲسٕس بہٕ گۄڈٕ انوارِ دِنۍ یژھان۔ عیسیٰ چھُ ونان، کیٛاہ چھُ عیسیٰ ونان؟ اکھ حُکُم چھُ یہِ زِ اکھ أکۍ سُنٛد لول تہٕ ماے تھٲیِو۔ مےٚ کٔر بڑٕ جوشہٕ سان ذاتِ پاکٕچہِ چالہِ پٮ۪ٹھ کٲم تہٕ اتھ پٮ۪ٹھ چھَس زیادٕ ریاض تہِ کران۔ کیٛازِکہِ لولہٕ سان کِتھ پٲٹھۍ پکو یوٚدوَے یِہوٚے مقصد پرٛٮ۪تھ ساتہٕ اَسہِ نظرِ تل روزِ نہٕ، کیٛازِکہِ تُہنٛدِس جسمس منٛز نہٕ تیُتھ کِہیٖنۍ یُس زن نہٕ أسۍ بیٚیِس خٲطرٕ جٲنی کرہو، تُہنٛدِس جسمس منٛز نہٕ تیُتھ کِہیٖنۍ ییٚمہِ سۭتۍ اَسہِ قربٲنی یا پونٛسہٕ یِن دِنہٕ یِن۔ لولہٕ سان پکنس چھُ اکھ طریٖقہٕ زِ تُہۍ چھِو پانس برونٛہہ کنہِ پرٛٮ۪تھ ساتہٕ ذہنی طور مانُن، ہمیشہِ چھُو تۄہہِ پانس برونٛہہ کنہِ یہِ ذہنی طور یہِ مانُن، تُہنٛزِ زندگی منٛز چھُ کینٛہہ خٲلی وقت تہِ ضروٗرت۔ کینٛہہ ضروٗرت چھُ خٲلی وقت تُہنٛزِ زندگی منٛز، تُہنٛد خٲلی وقت۔ ییٚمہِ ساتہٕ تُہۍ کِہیٖنۍ ٲسِو نہٕ کران، صُبحُک کینٛہہ وقت چھُ مےٚ خٲلی آسان، پرٛٮ۪تھ کانٛہہ دۄہ چھُ مےٚ خٲلی وقتہٕ سۭتۍ شروٗع سپدان، تہٕ یہِ چھُ مےٚ خۄداے سٕنٛدِ خٲطرَے تھوٚومُت، کیٛازِکہِ خۄداے چھُ تۄہہِ سۭتۍ خٲلی وقت کَتھ کران۔ اَتھ خٲلی وقتَس منٛز مہٕ کٔرِو تُہۍ پانَس سۭتۍ زٲنِتھ۔ اَتھ خٲلی وقتَس منٛز چھِ تۄہہِ زٲنِتھ ہٮ۪کان زِ کٲلۍکہِ دۄہ کیٛاہ چھُ تُہۍ کٔرِو، تہِ زِ یہِ ٹھیٖک کِنہٕ غلط۔ پٔتمہِ ہفتہٕ چھَس بہٕ اَکہِ لَٹہِ تہٕ ٲسٕس سٮ۪ٹھاہ ناراض، ییٚلہِ زَن مےٚ پرٛٮ۪تھ کانٛہہ چیٖز خۄش اوس کران، پرٛٮ۪تھ۔ پتہٕ پرٛٮ۪تھ مےٚ خٲلی وقتس منٛز خۄدایس پرُژھ مےٚ، مےٚ منٛز کیٛاہ خرٲبی چھِ؟ ؤلِو پرٛژھِو خۄداین، مےٚ منٛز کیٛاہ خرٲبی چھِ؟ دوٚیمہِ راہ کھارُن ترٛٲیِو۔ مگر یہِ کر بہٕ کرٕ مےٚ بس ٹھیٖک، یوٚدوَے ژٕ یہِ کرکھ نہٕ۔ یہِ کر باسے مےٚ ٹھیٖک، یوٚدوَے ژٕ یہِ کرکھ نہٕ، مےٚ باسہِ جان۔ نہ، اَسہِ سارنٕے پزِ خٲلی وقت ژھۄپہٕ کرٕنۍ تہٕ وَنُن، خۄداے، میون مسلہٕ کیٛاہ چھُ؟ کیٛاہ مسلہٕ چھُ؟ تۄہہِ چھا پتہ؟ یہِ اوس پٔزۍ پٲٹھۍ دلچسپ۔ مےٚ اوس پتہ زِ امہِ برٛونٛہہ کیٛاہ چھُ مےٚ کوٚرمُت۔ مےٚ اوس نہٕ حدوٗدن قدر کٔرمٕژ۔ پتہ چھُ زِ حد کیٛاہ چھِ، کتھ سمجھنہٕ خٲطرٕ کیٛاہ چھِ پنُن پان نہٕ زیادٕ یلہٕ ترٛاوُن، کیٛازِکہِ سٮ۪ٹھاہ برٛونٛہہ اوس مےٚ پَے لوٚگمُت زِ خۄداے سمجھنس چھُ سٮ۪ٹھاہ وقت لگان، تہٕ بہٕ ٲسٕس اَوٕ کِنۍ پریشان گژھان ہمیشہٕ۔ تہٕ تۄہہِ یہِ پوٗرٕ کتھ وننہٕ خٲطرٕ پیٚیہِ مےٚ تۄہہِ یہِ سٲرٕے زیٖٹھ کہٲنی ونٕنۍ۔ مےٚ اوس ترک دِنُک عادت گوٚمُت۔ اوے ؤنۍمو مےٚ یہِ کہٲنی تۄہہِ۔ بہٕ ٲسٕس ترک دِوان ہمیشہٕ۔ یہِ چھُ پزر زِ بھروسہٕ کٮ۪ن سوالن ہُنٛد جواب چھُنہٕ آسان۔ یوٚدوَے خۄدایَس پٮ۪ٹھ بھروسہٕ چھُ، تہٕ تیٚلہِ کینٛہہ چیٖز یِم نہٕ سمجھ چھِ یِوان۔ تہٕ پتہٕ چھِ أسۍ ونان، "خٲر، مےٚ آو نہٕ کِہیٖنۍ سمجھ، خۄداے، ژےٚ پٮ۪ٹھ چھُ مےٚ بھروسہٕ، پٔزۍ پٲٹھۍ چھُ مےٚ بھروسہٕ۔" پرٛٮ۪تھ کتھِ مُتعلق سونٛچُن، تلاش کرُن، روزُن تہٕ زۄن دیُن چھُنہٕ جان۔ فقط ییٚمۍ خۄدایَن بہٕ ہیٚچھنٲونَس تہٕ بہٕ درٛایَس پریشٲنی ہٕنٛدِ حدوٗدو منٛز نٮ۪بر۔ مےٚ چھُ تۄہہِ پٮ۪ٹھ بھروسہٕ، مےٚ سوٗنٛچ، یہِ ہیٚکہِ تُہنٛدِ خٲطرٕ پٲغامُک اکھ ضروٗری حصہٕ ٲسِتھ۔ پٔزۍ پٲٹھۍ ہیٚکہِ یہِ ضروٗری حصہٕ ٲسِتھ۔ بہٕ چھَس وَنُن یژھان زِ دراصل کیٛاہ سپدیو؟ سپُد زِ سٲنِس أکِس سٲتھیَس آو۔ کیٛاہ سپدیو تس؟ حالاتو کِنۍ آو تس مُصیٖبت۔ گۄڈٕنیُک مُصیٖبت گوٚو، تتھ پٮ۪ٹھ آو بیٛاکھ مُصیٖبت، تہٕ بہٕ آیس ہٮ۪نہٕ زِ سمجھنس منٛز۔ یہِ کِتھ پٲٹھۍ سپدیو، مےٚ توٚر نہٕ فِکری۔ مےٚ کٔر ڈیوس سۭتۍ اتھ مُتعلق کتھ۔ یہِ تریو نہٕ مےٚ فِکری کِہیٖنۍ۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ بہٕ کیٛاہ کرٕ؟ مےٚ چھُنہٕ فِکری تران، یہِ کیٛازِ چھُ سپدان، یہِ کیٛازِ چھُ سپدان؟ تہٕ مےٚ کٔر ڈیوس سۭتۍ اتھ مُتعلق کتھ، صحیح جواب تہِ میوٗل، تہٕ بہٕ گٔیَس تس ناراض زِ کیٛازِ مےٚ نِش اوس نہٕ جواب۔ سورُے گژھِ جلدی ٹھیٖک، تہٕ بہٕ بیٖٹھٕس ہاں ہاں کرنہِ، بہٕ چھَس زانان۔ مےٚ چھِ کینٛہہ جواب ضروٗرت۔ پتہٕ آو مےٚ یہِ سمجھ تہٕ وٲژٕس یوٚت۔ دوٚیمہِ دۄہ اوس مےٚ موٗڈ خراب، رژھ کھنٛڈ ٲسٕس بہٕ بے ہمت تہِ گٔمٕژ۔ مےٚ میوٗل پنُن خٲلی وقت۔ اوکے، خۄداے کیٛاہ گوٚو؟ پتہٕ ووٚن تٔمۍ مےٚ، راتھ دۄہ لوٚگُتھ ژےٚ سمجھنس منٛز، یہِ نہٕ ژےٚ زٕہٕنۍ سمجھکھ۔ پَے چھے، سمجھ یی زِ بہٕ گٔیَس حدٕ نیٖرِتھ تہٕ اَوٕ کِنۍ گٔیَس بہٕ سٮ۪ٹھاہ پریشان۔ خٲر، خۄدایَس نِش ہیٚچھ مےٚ کینٛہہ نٔوۍ چیٖز۔ تٔمۍ نیٖنَس بہٕ کُرنِتیوس کُن، 13 کُن۔ اَسہِ نِش چھُ سورُے لبنہٕ یِوان صاف۔ سون علم چھُ مُکمل وقتس سۭتۍ پرٛٮ۪تھ مزید زانکٲری تہِ سپدان یقین۔ تہٕ وۄمید تہٕ لول، یِمو ترٛے چھِ پریشان وٲلۍ، تہٕ یِمو منٛز چھُ لول سارنٕے سرس۔ اَمہِ سۭتۍ یُس پٲغام مےٚ میوٗل، سُہ گوٚو، واریاہ کتھ چھَنہٕ أسۍ سمجھ ہٮ۪کان، مگر اکھ کتھ چھِ مُمکِن۔ سۄ گٔے لول بٲگرُن، اَوٕ کِنۍ سمجھ نہٕ بہٕ یہِ میٲنۍ دوستن کیٛازِ آو مُصیٖبت۔ مگر تِمن سۭتۍ ورتاو لول، تِمن خٲطرٕ روز تیار، پتہٕ منٛگ دُعا، اَسہِ چھُ مٔشرُن زِ أسۍ ہٮ۪کو سورُے سمجھِتھ۔ مُقدس کِتاب چھِ ونان، ژٕ کر جاین پٮ۪ٹھ عقلہِ پٮ۪ٹھ تکیہِ۔ خۄداے یاد تھٲوِتھ گژھِ پرٛٮ۪تھ کانٛہہ کٲم کرٕنۍ، تہٕ سُہ کڑِ تیٚلہِ پانے وتھ۔ ہمیشہٕ پنٕنۍ کِنۍ گژھِ نہٕ گاٹُل لاگُن، تہٕ یِتھ پٲٹھۍ روزکھ ٹھیٖک ژٕ۔ کینٛژن لوٗکن چھِ زندگی اَوٕ کِنۍ بِگڑان زِ یِم نہٕ تِم سمجھ یِوان چھُ، تہِ چھِنہٕ تِم مٔشرِتھ ہٮ۪کان۔ یہِ بُترٲژ چھِ 6 دۄہ ؤژھمٕژ۔ تہٕ دُنیاہَس منٛز چھُ گۄنہُک اصوٗل کٲم کران۔ خۄداے چھُ انصٲفی، کۭژاہ لٹہِ اسہِ سۭتۍ سپدان چھُ، تہِ چھِ بے انصٲفی، پٔزۍ پٲٹھۍ سۄ بے انصٲفی۔ بہٕ چھَس تۄہہِ کینٛہہ ونُن یژھان، أسۍ چھِ سٲری ٲخرس تام روزن وٲلۍ۔ خٲر، یوٗت أسۍ سمجھِتھ چھِ ہٮ۪کان، سُہ چھُ کُل 10 فیصدی۔ مےٚ باسیو زن چھُ خۄداے ونان، یوٚدوَے کینٛہہ چھُنہٕ ییٚتٮ۪ن اندان۔ یہِ زن میٲنِس لفظس منٛز ونُن چھُ آمُت، مطلب چھُ، تہِ گژھِ نہٕ پوٗرٕ، تہٕ شاید آسہِ دوٚیمہِ اندٕ یہِ سورُے پوٗرٕ۔ أسۍ چھِ سٲری پریشان وٲلۍ۔ تہٕ دوبارٕ پٲدٕ گژھنٕچ تام چھِ زندگی چلان۔ پٔزۍ پٲٹھۍ چھِ دوبارٕ پٲدٕ گژھنس تام زندگی چلان۔ دوٚیمہِ طرفہٕ گژھِ یہِ پوٗرٕ شاید۔ أسۍ سٲری چھِ پریشان وٲلۍ، دوبارٕ پٲدٕ گژھنس تام چھِ زندگی چلان، مگر ییٚلہِ أسۍ مران چھِ، پتہٕ چھِنہٕ أسۍ بلکہِ کُنہِ چیٖزس منٛز تبدیل سپدان۔ أسۍ چھِ فقط أکِس نژوٕنِس دروازس منٛز گُزران، تہٕ یُس نہٕ چیٖز ٹاٹھیو ییٚتہِ میوٗل، سُہ چیٖز میلوٕ تۄہہِ اپارِ ضروٗر۔ پتہ چھُو نا، مُقدس کِتاب چھِ ونان، اکٲے سۄ برٛنٛز مہ ہیٚکِو أسۍ سٲری بدلِتھ۔ وٕچھِو، اَسہِ چھُ أکِس اصوٗلس تحت زِندٕ روزُن۔ پرٛٮ۪تھ کانٛہہ چھِ پنٕنۍ پنٕنۍ اہمیت۔ اَسہِ چھَنہٕ کٲنٛسہِ سۭتۍ تہِ مان مان کرٕنۍ۔ ییٚلہِ عیسیٰ واپس پھیرِ، سُہ یی تَمہِ طریٖقہٕ۔ پرٛٮ۪تھ أکِس چھِ تھپھ کٔرِتھ سانہِ دٔسۍ کرنٲوِتھ سٮ۪ٹھاہ کٲم پوٗرٕ، تہٕ أسۍ بدلاوو سٲری مُکمل پٲٹھۍ۔ پٔزۍ پٲٹھۍ بدلو أسۍ سٲری مُکمل پٲٹھۍ، ہمیشہٕ بدلاو۔ مےٚ چھُ باسان، اَسہِ پَزِ بس اَکہِ زِندگی پتہٕ بیٛاکھ تہٕ بیٛاکھ زِندگی زُونہٕ بنٛد کرٕنۍ۔ اَسہِ چھُ زِندگی منٛز خٲلی، کیٛاہ چھُ زِندگی منٛز خٲلی وقت وقف کرُن؟ کیٛازِکہِ یوٚدوَے خٲلی وقت آسہِ نہٕ، تیٚلہِ باسہِ نہٕ زِندگی یِہوٚے کِس تام ہِش۔ یوٚدوَے تۄہہِ دۄہ ٹھیٖک نیرِ نہٕ تہٕ خٲلی وقتس منٛز پرٛژھِو خۄدایس، ییٚتہِ کیٛاہ چھُ غلط؟ ایٖماندار بٔنِو، دوٚیمٮ۪ن مہٕ کھٲرِو راہ۔ کُنہِ لٹہِ چھُ باسان زِ کیٛاہ تام کھٮ۪نہٕ سۭتۍ چھُ گوٚو طبیعت خراب، یا آسہِ بیٚیہِ تہِ۔ آسہِ کانٛہہ تہِ وجہ، مثلاً ڈوٚو، راتھ راتس آیہِ نہٕ تۄہہِ نِندٕر۔ تہٕ خۄداے، از کیٛاہ چھُ یوٗت گڑبڑ، سمجھے چھُم نہٕ یِوان۔ ہیلو، تۄہہِ شۄنٛگوٕ نہٕ 3 گھنٹن۔ ہیلو، تۄہہِ کھیٚوٕ سٮ۪ٹھاہ آیس کریم تہٕ اوٚڑ کیک تہِ۔ ہیلو۔ پٔکِو وۄنۍ۔ راتھ ٲسوٕ تُہۍ دوستس سۭتۍ لنچس پٮ۪ٹھ گٲمٕتۍ، 3 گھنٹن روٗدوٕ فقط کتھا باتھا کران تہٕ دوٚیمہِ دۄہ گوٚو طبیعت خراب تۄہہِ تہٕ تُہنٛدِس روحس پٮ۪ٹھ پیوٚو دباو۔ وارٕ وارٕ سوٗنٛچِو، زۄن دِیِو، کینٛہہ مشورٕ بوٗزِو، کینٛژن کتھن سٔنِو، کُنہِ حدس منٛز روٗزِو تہٕ خٲلی وقتس منٛز تھٲیِو احتیاط زِ حدس منٛز روٗزِو۔ پنٕنۍ کٲم کٔرِو 5 منٹ برونٛٹھ شروٗع، کیٛازِکہِ سۄ گٔے بہارتس۔ کٔرِو پنٕنۍ کٲم 5 منٹ برونٛٹھ شروٗع۔ کیٛاہ تُہۍ گٔیوٕ حٲرتس؟ تہٕ چھٔکرس کٔرِو نہٕ جلدی۔ کُنہِ جایہِ وٲتِو نہٕ 8 بدلہٕ 8 بجے 2 منٹ۔ وۄمید تھٲوِو زِ باسس لگہِ نہٕ پتہ۔ گۄڈٕ ہیٚیِو سُہ اپوائنٹمنٹ، تیُتھ فون کال مہٕ بوٗزِو یتھ سۭتۍ تۄہہِ سٮ۪ٹھاہ وقت لگہِ۔ جلد بٲزی سۭتۍ چھُنہٕ کانٛہہ تہِ فٲیدٕ سپدان۔ پتہ چھُو، مسلہٕ چھُ تمہِ ساتہٕ سپدان، ییٚلہِ تُہۍ پوٗرٕ گرس چھِو دوٗنٛژ دِوان تہٕ موبایل چھُو کنس سۭتۍ آسان۔ بہٕ چھَس اکثر ونان، میون فون کوٚت سنا گوٚو؟ پتہ چھُنہٕ میون فون کتہِ چھُ۔ أسۍ چھِ جلدی منٛز آسان، أسۍ کیٛاہ چھِ کران، اَسہِ چھا یاد روزان؟ ؤلِو، وۄنۍ چھُ چھٔکرس لفظ، خٲلی وقت تھٲیِو، خٲلی وقت تھٲیِو۔ کینٛہہ حد رٔٹِو۔ یہِ زندگی چلٲوِون، نہ کہِ یہِ زندگی چلاوِ تۄہہِ، زندگی چلاوِ نہٕ تۄہہِ کینٛہہ۔ پٔزۍ پٲٹھۍ، آمیٖن۔ أسۍ روٗزِو کھڑا۔ تُہۍ چھِو یژھان کم پریشٲنی واجیٚنۍ زندگی؟ أسۍ تہِ سٲری تی یژھان۔ خٲر، زندگی منٛز چھُ توازن ضروٗرت، توازن سۭتۍ سۭتۍ گژھِ مقصد تہِ آسُن۔ یِہے چھِ خاص کتھ مقصدس سۭتۍ، تہٕ امیُک انعام چھُ سکوٗن، راحت تہٕ صحت مند مطلق تہِ۔ میانٮ۪ن ژۄن سی ڈی ین ہٕنٛز آڈیو سیریزن ہُنٛد ناو چھُ دی سیفٹی زون۔ أسۍ چھِ خۄدایس تُہُنٛد رٕژر کانچھان تہٕ خۄداے سُنٛد لفظ ہاوِ تۄہہِ صحیح وتھ۔ ہمیشہِ ہاوِ صحیح وَتھ پٔزۍ پٲٹھۍ۔ تہٕ خۄداے سُنٛد لفظ پَرُن چھُ صحیح وَتھ اَزکِس دُنیاہَس منٛز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔